السلام علیکم ورحمۃ اللہ وبرکاتہ. تُہۍ وٕچھو آز کۄس بے حیٲیی چھِ گژھان. ییٚلہِ بانٛگہِ ہُنٛد ٹایم ووت کٔرِو سا سٹاپ سورُے. یہِ کٕمن نِش لۄکٹٮ۪ن کَرُن کِنہٕ بَڑٮ۪ن؟ ییٚلہِ بٔڑۍ بانٛگ بوٗز اَمہِ دۄہ کٔرِو سا ژھۄپہٕ ہے. چھُ تربیت. مول کَرِ اَمے ساتہٕ شور ہُمَن تۄہہِ بَچَن ژھۄپہٕ کٔرِو بانٛگ چھِ گژھان. یہِ کیٛاہ مطلب؟ مٲلِس چھُ ماحول بَناوُن گَرِ. یُتھُے بانٛگ گٔے ہے مٲلۍ کٔر نہ ژھۄپہٕ, ماجہِ کٔر نہ ژھۄپہٕ, موبایل گوٚو نہ بنٛد, ٹی وی گوٚو نہ بنٛد. یِم یِم لۄکٕٹۍ لۄکٕٹۍ بَچہِ چھِ, ہاے ہاے وۄنۍ ما پیٚیہِ لوٗر تُلنٕچ ضوٚرتھٕے. چلو بَڑِ ؤنِو سٲری. ییٚلہِ بانٛگ گٔے مٲلۍ تہِ بَنوو وضوٗ, ماجہِ تہِ بَنوو وضوٗ. بنٛد کٔرِو سا نٮ۪مازِ ہُنٛد ٹایم ہسا ووت, تیٲری کٔرِو کَمِچ؟ اب مجھے بتا, تۄہہِ آسوٕ آز تہِ وٕچھمُت اگر موج نٮ۪ماز آسان پَران, أمِس چھِ لۄکٕٹ بَچہِ یِوان, بٔچی یِوان لَڑِ, یہِ تہِ کَران اللہ. أمِس چھَنہٕ پَیی آسان نٮ۪ماز کیٛاہ گٔے, سجدٕ کیٛاہ گٔے. مگر ماجہِ وٕچھان سجدٕ کَران, یہِ تہِ کَران سجدٕ. مٲلِس وٕچھان سجدٕ کَران, یہِ تہِ کَران. وَنِو وۄنۍ لوڑیو سۭتۍ چھَنہٕ تربیت گَرَن منٛز کَرٕنۍ کینٛہہ, بٔلکہِ مٲلِس ماجہِ چھُ پانَے رُت بَنُن, نیک بَنُن, دیٖندار بَنُن, تقوا شار بَنُن, پرہیزگار بَنُن. بَچے دیکھ دیکھ کے نیک بَن جایں گے, یِہے گٔے وصیت کَرٕنۍ. مگر میٛانیو عزیٖزو, کَرِ کُس ہُہ یِمَن تربیت یِم منشِیاتَن پَتہٕ لٔگۍ. ییٚلہِ مولٕے گۄڈٕ نَشیلَن چیٖزَن ہُنٛد عٲدی بَنیو, بَچے کوٚت بُرا بَنایے. ییٚلہِ مٲج مٲلۍ حرام دولت أنۍ, کَمٲے کَمٲے, رُشوَت کَمٲے کَمٲے, أنِن ژُر کامہِ کَرن, مِلاوَٹ کٔرٕن, دھوکہٕ دی دی رۄپیہِ کَماین, حرام کٔرۍ کٔرۍ رۄپیہِ اَنن, أتھۍ پٮ۪ٹھ پٲلِن اولاد. اِن کو تو منشِیات کا عادی بَنایے, اِن کو تو ڈرٛگٕس اِن ڈرٛگٕس کے عادی بَنایے بَنایے. یِمن چھِ خۄدکٔشی کَرنہِ, اَتھ کیٛاہ کَرن؟ یِمن چھَنا پَیی أسۍ کَتھ پٮ۪ٹھ چھِ پَلیمٕتۍ. اَوَے دَپَن رۄب العالمین, ییٚلہِ پَروَردِگارَن خلیل اللہَس ووٚن تسلیٖم کَر, أمۍ دوٚپ رۄبا مےٚ کوٚر تسلیٖم. مگر وۄنۍ کوٚرُن نہٕ تسلیٖمٕے یوت کینٛہہ, وَ صابِحہ بَنی, اَمِچی وصیت کٔرٕن پَنٕنٮ۪ن اولادَن, یہِ پانہٕ اَپنووُن. شاباش, جواب دِیِو اگلے. یہِ پانہٕ اَپنووُن, یہِ پانہٕ عملووُن, یہِ پانہٕ تسلیٖم کوٚرُن. اَمِچی نصیٖحت تہٕ وصیت کٔرٕن کَمن؟ وۄنۍ کٕمن چھُ گۄڈٕ اَپناوُن؟ کَرو اِنشاء اللہ رحمان صحیح. اَوے پیٚو وَنُن پَتہٕ شاہِ عاشقہ, دوٚپُن یہِ فیضان نظر تھا یا کہِ مکتب کی کرامت تھی. وٕچھو پَتہٕ کَمہِ آیہِ چھِ اولاد تہِ آسان. ییٚلہِ نہ رۄب العالمیٖن سٕنٛدۍ پیغمبرن دوٚپُس ہے میانہِ بیٹے بچا, آ چھُس یَتھ وٕچھان ژٕ ذبیح کران, حُکمہِ خۄدایَس برونٛہہ کیٛاہ کران ژٕ, بہٕ چٲنۍ کیٛاہ رایا چھِ. نیٚچوِس ٲس نہ گۄڈٕ پٮ۪ٹھٕے تربیت, یہِ وَنہِ ہیٚس اورٕ, دَپیس یہِ کُس مولا چھُ یُس بَچَس ۂٹِس لایہِ شراک. أمۍ دوٚپُس اِف ال ژٕ کر ما تو مر, ییٚمیُک ژےٚ حُکُم چھُ یِوان دِنہٕ ژٕ کر تی. خلیل اللہ, ییٚمیُک ژےٚ حُکُم چھُ یِوان دِنہٕ ژٕ کر, پَتہٕ وٕچھ ژٕ اِنشاء اللہ لَبیکھ مےٚ صبر کَرن والٮ۪ن منٛز. شٲعرَس پیٚو وَنُن, دوٚپُن یہِ فیضان نظر تھا یا کہِ مکتب کی کرامت تھی. یہِ ہسا اسماعیلَس کٲنٛسہِ نظرا یِژھ ترٲمٕژ اَمہِ آیہِ, کِنہٕ یہِ اوسُس کُنہِ درسگاہٕچ تربیت؟ یِمے زٕ چیٖز ہیٚکن اِنسانَس سَمبٲلِتھ, اَمہِ علاوٕ ہیٚکہِ نہٕ کانٛہہ چیٖز سَمجھ تھٲیزیو یاد. مگر یِمو دۄشوٕے چیٖزو نی دوٗرے أسۍ. صالحیٖنَن ہٕنٛز صحبت تہِ کٔر اَسہِ ختم, عٲلِمَن سۭتۍ تعلُقات تہِ مۄکلے, نیک لُکَن سۭتۍ کَنٮ۪کشَن تہِ گوٚو ختم, اور درسگاہَن منٛز پَنٕنٮ۪ن بَچَن تربیت کَرٕنۍ یہِ تہِ مۄکلوو اَسہِ. اَتھ دِژ نہٕ کانٛہہ اہمیت. آز چھِ مٲلۍ ماجہِ وَدان, بَچہِ گٔے منشِیاتٕکۍ عٲدی, بَچہِ چھِ نٮ۪صٕف نٮ۪صٕف رٲژ تانۍ آسان موبایلَن پٮ۪ٹھ بے حیٲیی وٕچھان, بَچہِ گٔے خۄدکٔشی کَرنہٕ خٲطرٕ تَیار. یہ اور اس سے بدتر ہمیں دیکھنا پڑے گا. انہیں وٕچھنہٕ کِہیٖنۍ اَمیُک مطلب, اس سے بھی بدتر ہمیں دیکھنا پڑے گا. کیونکہ ییٚلہِ سانیو گَرو منٛز دیٖن نٮ۪بر نیرِ, ہمیں پھر یہی دیکھنا پڑے گا.
تۄہہِ چھا مےٚ کُن سٲری؟ عزیزانِ محترم کیٛاہ چھُس عرض کران، یِمے زٕ چیٖز چھِ تِم یِم سانٮ۪ن بَچن سُدارن، یِمے زٕ چیٖز چھِ تِم یِم بَچن تربیتس پٮ۪ٹھ پکناین، یِمے زٕ چیٖز چھِ تِم یِم بَچن نیکو کار بناین، یِمے زٕ چیٖز چھِ تِم یِم خۄدکٔشی نِش، یِمے زٕ چیٖز چھِ تِم یِم منشیات کیو چیٖزو نِش بچاین، یِمے زٕ چیٖز چھِ تِم یِم لُکن انتشار نِش بچاین، یِمے زٕ چیٖز چھِ تِم یِم بے چینی بے سکوٗنی افرا تفری نِش بچاین. یہ فیضان نظر تھا، بولو بولو سبحان اللہ، محبت سے یہ فیضان نظر تھا یا کہ مکتب کی کرامت تھی. عزیزو زٕ چیٖز چھُ ییٚتہِ سٲنۍ بچہِ نیک بنن، یا تہٕ بنن نیک لُکن ہٕنٛدِ صحبتہٕ سۭتۍ، نظرِ سۭتۍ، رٔتٮ۪ن لُکن سۭتۍ ییٚلہِ جُڑِتھ روزو، صحبتے صالح تُرا صالح کُن، صحبتے طالح تُرا طالح کُن. کمن لُکن سۭتۍ؟ یِمن مُتعلِق قۄرانِ مجیٖد پانے فرماوان، شیطانن دوٚپ یِمن پوشے نہٕ بہٕ. چھُ نہ حظ قۄران وَنان؟ ییٚلہِ حظ اِبلیٖس گوٚو گُمراہ، دوٚپُن رۄبا وۄنۍ دِ مےٚ محلت، چٲنۍ سٲری بنٛد کَرکھ بہٕ گُمراہ، مگر چانٮ۪ن خاصن پوشے نہٕ بہٕ. وَن شیطانن مانیا خاصن ہٕنٛز جماعت؟ اعتراف کوٚرنا؟ خاصن نِش سرینڈر کوٚرنا؟ یہِ موننا کہِ یِمن پٮ۪ٹھ چلہِ نہٕ میون طاقت کینٛہہ؟ ؤنِو ماننا. باقین دوٚپُن یِم گِراوکھ، یِم مۄکلاوکھ، یِم کرکھ گُمراہ، مگر اب جماعتھا تِمن پورے نہٕ، تِمن پوشے نہٕ بہٕ کینٛہہ. سۄ گٔے صالحیٖنن ہٕنٛز جماعت. یہ فیضان نظر تھا، یِمے گٔے فیضانہِ نظر، یِمن نظر صالح بنے، نیک بنے، نظرِ سۭتۍ تقدیٖر یِم بدلاوین. اللہ اللہ نگاہے مرد مومن سے بدل جاتی ہے تقدیر، جو ہو ذوق یقین پیدا تو کٹ جاتی ہے زنجیر. نیک لُکھ چھِ نظرِ سۭتی فیضان چاوناوان، چھنا؟ صالحین اللہ اللہ أتھۍ ووٚن کٔمۍ تانۍ شاعرن بَڑٕ بہتریٖن شعرا کران، حظ محبت سان ؤنِو صبحن، دوٚپُن طیبہ سے منگائی جاتی ہے، طیبہ مانے مدینہ، طیبہ سے منگائی جاتی ہے، سینوں میں چھپائی جاتی ہے، طیبہ سے منگائی